کران اِنسان پٲٹھۍ، ہتا ووٚن ہا پیوٚو۔ دَپان، من ضرب یدیہ علی فخذیہ، ییٚمۍ یِتھ پٲٹھۍ ژٕ وۄنۍ کوٚر، عند مصیبہ، مصیبت وقتہٕ، فقد حبط اجرہ، تٔمۍ سُنٛد سورُے اجر گوٚو ضایع۔ کرٛہُن چھُنہٕ ماتمٕچ علامت کِہیٖنۍ۔ وۄنۍ چوٗنٛکہِ تۄہہِ چھُو وَنومُت یہِ چھُ کرٛہُن چھُ ماتمُک، تیٚلہِ بوٗزِو تُہۍ پننی۔ الحر العاملیَن چھِ وسائل شیعس منٛز رِوایت أنمٕژ۔ بیٚیہِ چھِ بیٛاکھ اکھ کِتاب مشہوٗر، من لا یحضرہ الفقہ، ابو جعفر محمد بن بابی القمی۔ سُہ چھُ لیکھان، دَپان، قال امیر المؤمنین، دَپان، امیر المؤمنین علی علیہ السلام چھِ فرماوان، لا تلبسوا سواد فانہ لباس فرعون۔ کرٛہُن متہٕ لٲگۍتو، تِکیٛازِ کرٛہُن ہا چھُ فرعون لگاوان، یہِ چھُ فرعونن ہُنٛد لباس۔ حوالہٕ کتہِ چھُ؟ وسائل شیعہ۔ عزیزن کرو درخواست کہِ أزیُک ویڈیو چھُ واریاہ زیادٕ مخصوٗص گژھن وول۔ ویڈیو کٔرۍزیو لایک، شیئر ضروٗری، تاکہِ تمام دوستن تام واتن یِم کتھٕ، یِم زن واریاہ زیادٕ مُہِم چھِ لُکن تام واتناونہِ، دوستن تام، عزیزن تام واتناونہِ۔ تہٕ چلو پکو أزکِس ویڈیوس کُن، کرو أزیُک ویڈیو شروٗع۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ وصلی اللہ علی اہلہا۔ اللہم صل علی محمد و آل محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ وٕچھمُت آسہِ اِنٹروَس منٛز کہِ بیٛاکھ اَکھ کَتھ یۄس زَن أزکِس درسَس منٛز اَسہِ تۄہہِ عزیٖزَن درمیان کَرٕنۍ چھےٚ، کَتھ کَرنٕچ ٲس نہٕ ضروٗرت کِہیٖنۍ، وَلو چھِ یَتنَسَن چھِ حوالہٕ دیُتمُت سانہِ کِتابہِ ہُنٛد، کَتھ أنۍمٕژ سانہِ کِتابہِ ہٕنٛز، لہذا اَتھ مُتعلِقَن چھےٚ کَتھ کَرٕنۍ ضروٗری۔ کیٛازِ اَکھ عام اِنسان ییٚلہِ اَتھ کَتھِ مُتعلِقَن بوزان چھُ، تٔمِس چھُ شک گژھان ذہنَس۔ یہِ کَتھ چھےٚ أنِتھ تہِ تِتھَے کٔنۍ۔ اَتھ کَتھِ منٛز چھِ حِکمت، سۄ حِکمت سَمجھنٕچ چھےٚ ضروٗرت پرٛٮ۪تھ کٲنٛسہِ أکِس۔ تہٕ یِمَن جنابَن تہِ کَرو عرض کہِ اگر کانٛہہ چیٖز پَرو، کم از کم گژھِ تَمیُک مفہوٗم پَرُن، کم از کم گژھِ تَمیُک تفسیٖر، شرح گژھِ تَمیُک پَرُن کہِ یہِ کیٛاہ چھُ اوسمُت یَژھان وَنُن۔ نَتہٕ چھےٚ مولا امیر المومنین علیہ السلام سٕنٛز حِکمت 481 یا کینٛہہ چھےٚ تَتھ نہج البلاغہَس منٛز۔ تِم سارے پٔرِتھ اگر وٕچھو، اِنسانَس چھَنہٕ عام لفظن منٛز سُہ سمجھ تران تیٖتِس کالَس کِہیٖنۍ، ییٖتِس کالَس نہٕ تَمیُک شرح پَرِ۔ لہذا نہج البلاغٕچ حِکمت کینٛہہ پَرنہٕ خٲطرٕ چھُ حتماً اَسہِ تَمیُک شرح پَرُن ضروٗری، تاکہِ اَسہِ تَرِ سمجھ۔ تِم چھِ حِکمت سان تِم کَتھٕ ؤنِتھ، تِم چھِ حِکمت سان بٔرِتھ تِم کَتھٕ۔ تہٕ یَتنَسَن یۄس گۄڈٕنِچ کَتھ یِمو کٔر کہِ مولا امیر المومنین علیہ السلامو ہسا دیُت صبرٕچ تاکیٖد، اگر کانٛہہ گُزرِ ییٚمہِ دُنیا گژھِ، تٔمۍ ہسا دِژ صبرٕچ تاکیٖد۔ تَمہِ پَتہٕ ہسا فرمو مولا امیر المومنین علیہ السلامن، اگر اَتھ مُصیٖبتَس منٛز کانٛہہ پَنٕنۍ ران دَگہِ، أمۍ سٕنٛدۍ سارے عمل چھِ ضایع گژھان وغیرہ وغیرہ وغیرہ۔ ہاں، امیر المومنین علیہ السلام چھِ فرماوان اَتھ مُتعلِق۔ گۄڈٕنٮ۪تھ چھِ یَتنَسَن یہِ چیٖز ضروٗری وٕچھُن، اگر کٲنٛسہِ کانٛہہ مَران چھُ، اَتھ مَرنَس پٮ۪ٹھ صبر کَرُن، یہِ چھُ ضروٗری۔ مگر صبر بمعنی چھُنہٕ یہِ کینٛہہ، أمِس چھُنہٕ وَدُن ٹوٹلی کِہیٖنۍ تہِ نہٕ۔ اگر کانٛہہ وَدِ، کیٛاہ اَمیُک مطلب چھا یہِ چھُنہٕ صبر کَران کِہیٖنۍ؟ یہِ چھُ غلط تاویٖل أسۍ کَران۔ نہ، وَدُن چھُنہٕ، صبرَس تہٕ وَدنَس چھُنہٕ پانہٕ ؤنۍ ٹچ کٕہٕنۍ تہِ نہٕ۔ وَدُن چھُنہٕ صبرَس ختم کَران کِہیٖنۍ۔ صبر کیٛاہ حظ گوٚو؟ اگر کانٛہہ ییٚمہِ دُنیا گژھان چھُ، اَتھ پٮ۪ٹھ صبر کَرُن، خۄدایا، یہِ اوس چون، ژےٚ نیوٗتھَن، اَتھ پٮ۪ٹھ صبر کَرُن۔ نہ یہِ، خۄدایا، ژےٚ کیٛازِ نیوٗتھَن یہِ؟ خۄدایا، یہِ گژھِ ہے نہٕ وُنہِ مَرُن کِہیٖنۍ تہِ نہٕ۔ خۄدایا، ژےٚ کوٚرُتھ غلط، العیاذ باللہ۔ یِم چیٖز خۄدایَس پٮ۪ٹھ تہمت دِنۍ، ہاں، خۄدایَس ناسزا وَنُن، ناشُکری کَرٕنۍ خۄداے سٕنٛز۔ اَتھ مُتعلِقَن چھُ صبر کَرُن، نہ کہِ گِریہ وغیرہ ہَس مُتعلِق۔ اَتھ مُتعلِقَن چھِ اَسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث تہِ۔ یُتھُے حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرزند حضرت ابراہیم ییٚمہِ دُنیا گُزرے، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن یُتھُے خبر بوٗز، أمِس لوٚگ اوٚش وَسنہِ۔ دِل گوٚوُس محزوٗن، غمس منٛز گوٚو مُبتلا۔ کینٛہہ اصحاب آیَس، دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کیٛازِ وَدان؟ مگر تُہۍ چھِو نا وَنان، اگر کانٛہہ ییٚمہِ دُنیا گژھِ، صبر گژھِ کَرُن۔ فرماوان چھُ رسول صلی اللہ علیہ وآلہ وسلم، اوٚش چھےٚ وَدان، دِل چھُ محزوٗن، مگر تَمہِ پَتہٕ چھُس بہٕ صبر کٔرِتھ۔ بہٕ چھُس نہٕ خۄدایَس مُتعلِق العیاذ باللہ کانٛہہ کَتھ وَنان، ژےٚ کیٛازِ نیوٗتھَن یہِ؟ أمِس گژھِ ہے نہٕ وُنہِ، گژھِ ہے نہٕ یہِ مَرُن کِہیٖنۍ تہِ نہٕ، ییٚمِس اوس وُنہِ ٹایم مَرنَس وغیرہ وغیرہ وغیرہ۔ بہٕ چھُس نہٕ ناشُکری کران خۄداے سٕنٛز کِہیٖنۍ۔ ولی میون عزیٖز گُزریو، دِل چھُ محزوٗن اَتھ کَتھِ پٮ۪ٹھ۔ میون عزیٖز گُزریو، أچھ چھِ وَدان اَتھ کَتھِ پٮ۪ٹھ۔ دِقت کٔرۍزیو۔ گوٚو امیر المومنین علیہ السلام سُنٛد یُس یہِ صبر کرُن مُطابق چھُ، یہِ چھُ یہِ کہِ ژٕ گژھکھ نہٕ خۄدایَس مُقابل کھڑا گٔژھِتھ کانٛہہ کَتھ وَنُن تِژھ کینٛہہ یۄس خۄدایَس خلاف آسہِ۔ نہ کہِ وَدُن، نہ کہِ بدل کانٛہہ چیٖز۔ اَتھ چیٖزَس مُتعلِق اگر ژٕ پَنٕنۍ ران دَگَکھ، اَتھ ناشُکری مُتعلِق اگر ژٕ پَنٕنۍ ران دَگَکھ، یہِ چھُ کران چانٮ۪ن عملن ختم۔ صبر چھُ صحیح کتھ، اما یہِ چیٖز چھُنہٕ۔ سۭتی ووٚن یِمو امیر المؤمنین علیہ السلامن، یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم قبرِ وول، اتس تہِ ہسا کٔر یِمو یِتھ کٔنٮ۪تھ تاکیٖد۔ اتس تہِ چھُ صبرُک مقصد یِہوے، یُس یتنسن اسہِ صبرُک مقصد ووٚن۔ أتی چھِ دِقت کرٕنۍ، اگر مولا امیر المؤمنین علیہ السلام امہِ پتہٕ گرٕ گٔے، حضرت زہرا سلام اللہ علیہا ٲس پننِس بابس ودان۔ یہِ گوٚو نا یہِ کٲم حضرت امیر المؤمنین علیہ السلامس برونٛہہ کنٮ۪تھ؟ کیازِ ووٚن نہٕ حضرت امیر المؤمنین علیہ السلامس حضرت فاطمہ زہرا سلام اللہ علیہا یہِ کتھ کہِ تۄہہِ پزیو نہٕ ودُن کِہیٖنۍ تہِ نہٕ؟ کیازِ حضرت زہرا سلام اللہ علیہا ٲس پننِس بابس پٮ۪ٹھ ماتم کران، غم کران، نہ کہِ سۄ ٲس خدایس مقابل کانٛہہ کتھ ونان، العیاذ باللہ۔ ٹھیٖک گوٚو، ودُن، ماتم کرُن تہٕ صبرس چھِ الگ پانہٕ وٲٹھ۔ صبر چھِ الگ، ودُن تہٕ ماتم کرُن چھُ الگ۔ بیٛاکھ گوٚو یِمن مُصیٖبتن پٮ۪ٹھ ودُن، یہِ چھُنہٕ صبرس ختم کران کِہیٖنۍ، بلکہِ یہِ چھُے ژےٚ عشق پننِس أمِس عزیٖزس سۭتۍ، یُتھ ژےٚ یہِ اوٚش والان چھُے۔ یہِ چھُے ژےٚ عشق أمِس پننِس عزیٖزس سۭتۍ، یُتھ ژےٚ ودناوان چھُے۔ تہٕ دوٚیِم کتھ چھِ یِمو عزیٖزو فرمٲومٕژ، کرٛہُن لباس لاگُن، یُس زَنہٕ فرعونین ہُنٛد لباس چھُ۔ اَسہِ چھُ پتھ کُن اَتھ تمہیٖد بیان کوٚرمُت کہِ أسۍ اہلِ تشیع چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اہل بیتن ہٕنٛدِس وننس دپنس پٮ۪ٹھ عمل کران۔ تَمہِ پتہٕ کانٛہہ تہِ یی، سُہ کرِ کانٛہہ حدیث بیان، کانٛہہ تہِ یی، سُہ کرِ کانٛہہ رِوایت بیان، أسۍ چھِنہٕ سُہ ماننہٕ خٲطرٕ تیار، ییٖتِس کالس نہٕ سُہ حدیث مکمل طور پٮ۪ٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یا اہل بیتن سۭتۍ منسوٗب گژھِ۔ وۄنۍ چھِ یتنسن کتھ کہِ یُس ہسا یہِ کرٛہُن لباس لاگُن چھُ، یہِ ہسا اوس فرعونین ہُنٛد لباس، یہِ ہسا اوس دُشمنِ اسلام کٮ۪ن ہُنٛد لباس۔ اسہِ چھُ ونان اہل بیت اطہار علیہم السلام، کرٛہُن لباس لاگُن اوس مکروہ۔ تمہِ موٗجوٗبن اگر ژٕ کرٛہُن لباس امہِ موٗجوٗب لاگکھ، ژٕ دِکھ نسبت پننِس پانس، بہٕ ہسا گٔژھٕس بنُن یِمن فرعونین ہیوٗ۔ ژٕ دِکھ پننِس پانس نسبت، بہٕ ہسا گٔژھٕس بنُن یِمن دُشمنانِ اسلامن ہیوٗ، تیٚلہِ چھُ یہِ مکروہ لاگُن۔ وۄنۍ اگر ژٕ اہل بیتن ہٕنٛدِس غمس منٛز، اہل بیتن ہٕنٛدِس محبتس منٛز یہِ کرٛہُن لباس لاگکھ، تیٚلہِ چھُنہٕ اتھ اشکال کِہیٖنۍ تہِ نہٕ۔ کیازِ کرٛہُن لباس آو گۄڈٕ پٮ۪ٹھَے، صدرِ اسلام پٮ۪ٹھَے آو کرٛہُن لباس ماتمس منٛز لاگنہٕ۔ تُہۍ وٕچھِو، ییٚلہِ حضرت حمزہ سید الشہداء شہیٖد گٔے جنگِ احدس منٛز، 70 نفر مُسلمانن ہٕنٛدۍ شہیٖد گٔے۔ اَمہِ پتہٕ یُتھُے آے، یتنسن چھِ زٕ چیٖز اَسہِ ثٲبت گژھان۔ ییٚمہِ پتہٕ یُتھُے آے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم واپس، یِمو وٕچھ اَتہِ چھِ کورِ، اَتہِ چھِ زنانہٕ ہسا آسہٕ پننٮ۪ن شہیٖدن پٮ۪ٹھ ماتم کران۔ أمۍ دیُت یِمن زنانن حُکم، دوٚپنکھ، تُہۍ لٲگِو کرٛہُن لباس۔ کِہٕنٛدِس مرنس پٮ۪ٹھ، کِہٕنٛدِس شہادتس پٮ۪ٹھ، حضرت حمزہ سٕنٛدِس شہادتس پٮ۪ٹھ تہٕ باقٕے یِم 70 نفر شہیٖد گٔے، یِہٕنٛدِس شہادتس پٮ۪ٹھ لٲگِو کرٛہُن لباس۔ دِقت کٔرۍزیو، زٕ چیٖز چھِ یتنسن۔ گۄڈٕنیُک چیٖز چھُ، پیغمبرن دیُت حُکم کرٛہُن لباس لٲگِو، گوٚو کرٛہُن لباس چھُ اوسمُت صدرِ اسلام پٮ۪ٹھے لاگنہٕ یِوان۔ دوٚیِم چیٖز چھُ، تِم زنانہٕ آسہٕ ماتم کران، تِم زنانہٕ آسہٕ نوحہ خوانی کران، تِم زنانہٕ آسہٕ مرثیہ خوانی کران۔ گوٚو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛہہ کنٮ۪تھ اگر نوحہ خوانی، مرثیہ خوانی، گریہ وغیرہ تِم کران ٲسۍ، پیغمبرن رُکٲے نہٕ کِہیٖنۍ تِم، امیُک مطلب گوٚو یہِ چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ، یہِ چھَنہٕ بدعت کِہیٖنۍ تہِ نہٕ۔ پانہٕ مہٕ بنٲیِو کانٛہہ چیٖز بدعت کِہیٖنۍ تہِ نہٕ۔ تہٕ حضرت زہرا سلام اللہ علیہا پننِس باب سٕنٛزِ رحلت پتن کرٛہُن لباس لٲگِتھ تٔمِس پٮ۪ٹھ ماتم کران۔ حضرت امام حسن علیہ السلام حضرت علی علیہ السلام سٕنٛزِ شہادت پتن کرٛہُن لباس لٲگِتھ تٔمِس پٮ۪ٹھ ماتم کران۔ اتھ سۭتۍ سۭتۍ چھِ اہلِ تشیع، اہلِ تسننن ہٕنٛز سارے روایت ونان۔ یُتھُے امام علی علیہ السلام سٕنٛدِ پتن وۄنۍ امام حسن علیہ السلامس خطاب اوس لُکن کرُن، خطبہٕ اوس لُکن دیُن، تِم ہسا آیہِ کرٛہُن لباس لٲگِتھ تہٕ دِتُکھ لُکن خطبہٕ۔ یا یِتھے کٔنۍ امام حسین علیہ السلام سٕنٛز شہادت پتن حضرت امام زین العابدین علیہ السلام سُنٛد کرٛہُن لباس لاگُن، شامس منٛز اہل بیت اطہارن ہُنٛد کرٛہُن لباس لاگُن، امہِ پتن یُتھُے مدینہٕ واژ واپس، اتہِ یِمن لُکن ہُنٛد کرٛہُن لباس لاگُن۔ یہِ چھُ اسہِ دلیٖل دِوان ہٲوِتھ، کرٛہُن لباس ہسا اوس صدرِ اسلام پٮ۪ٹھے یِوان کٲنٛسہِ ہٕنٛدِس شہادتس پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس مرنس پٮ۪ٹھ، یا أسۍ ونو یِتھ کٔنٮ۪تھ غمس منٛز لاگنہٕ۔ یا یِتھے کٔنٮ۪تھ حضرت ام سلمہ روایت نقل کران، تِمو یُتھُے حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم خوابس منٛز وُچھ عشرِ عاشورا، یِمو وُچھ رسول خدا صلی اللہ علیہ وآلہ وسلم اوس خاک برسر۔ یُتھُے ووٚنہکھ علت امِچ کیٛاہ چھِ، دوٚپنکھ حسین علیہ السلام گوٚو کربلہٕ کِس میدانس منٛز شہیٖد۔ رٲوی ونان حضرت ام سلمہ ان تُل ٹینٹ، کرٛہُن ٹینٹ لوگُن مسجد نبویس منٛز تہٕ پانہٕ تہِ اوسُس کرٛہُن لباس لٲگِتھ۔ تُہۍ کٔرِو دِقت، یِم چھِ اَسہِ چیٖز ہٲوِتھ دِوان کہِ یُس کرٛہُن لباس أسۍ آز لاگان چھُ، یہِ نہ چھُنہٕ أزیُک کرٛہُن لباس اَسہِ وجوٗدس اوٚنمُت کِہیٖنۍ، یَتھ ژٕ بِدعت، بِدعت، بِدعت وَنان چھُکھ، بلکہِ یہِ چھُ صدرِ اسلام پٮ۪ٹھَے آمُت وجوٗدس۔ صدرِ اسلام پٮ۪ٹھَے چھُ غم کِس حالتس منٛز کرٛہُن لباس آمُت لاگنہٕ۔ ہاں، اہل بیت چھِ یہِ تہِ وَنان، یہِ چھُ مکروہ، مگر تَمہِ وِزِ چھُ کرٛہُن لباس لاگُن مکروہ، ییٚمہِ وِزِ ژٕ دَپَکھ، بہٕ ہسا لاگَن یہِ کرٛہُن لباس اَمہِ موٗجوٗبَن، بہٕ گٔژھٕس بَنُن کٕمَن ہیوٗ؟ دُشمنانِ اسلامن ہیوٗ۔ بہٕ گٔژھٕس بَنُن کٕمَن ہیوٗ؟ فرعونین ہیوٗ۔ تَمہِ وِزِ اگر ژٕ کرٛہُن لباس لاگَکھ، تیٚلہِ چھُ یہِ لباس مکروہ۔ وۄنۍ اگر ژٕ اہل بیتن ہٕنٛدِس محبتس منٛز یہِ لباس لاگکھ، یہِ لباس لاگُن چھُ مستحب۔ وۄنۍ وَنکھ ژٕ بارہا، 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 یہِ چھُ مکروہ، یہِ چھُ مکروہ، یہِ چھُ مکروہ، تتھ کرو نہٕ أسۍ کِہیٖنۍ تہِ نہٕ۔ مطالعہ گژھِ زیادٕ پہم کرُن، انشاءاللہ خدا دی توفیق ژےٚ تہِ تہٕ اَسہِ تہِ مطالعہ کرنُک، تاکہِ یِمو شک و شبہاتو منٛز نیرو نٮ۪بر، تاکہِ یِم شک و شبہات پھٲلاوو نہٕ اُمتِ مسلمس منٛز زیادٕ زیادٕ کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔